تُہۍ کُس آی ٹی آی ہیٚچھنایہِ تۄہہِ یہِ چیٖز؟ کٕہٕنۍ تہِ آی ٹی آی وَنہِ نہٕ تۄہہِ یہِ دٔلیٖل، کٕہٕنۍ تہِ گورمینٹ ٹرینِنٛگ وَنہِ نہٕ تۄہہِ یہِ دٔلیٖل. یہِ چھِ پَتہٕ ایٚکٕسپیٖرینٕس گژھان. یِم چیٖز چھِ ایٚکٕسپیٖرینٕس کِس بُنیادَس پٮ۪ٹھ یِوان اِنفلنس کَرنہٕ، نہ کہِ یِم چھِ کِتابَن منٛز لیٚکھِتھ. یہِ چھِ نوٚو نوٚو رِسٲرٕچ یِوان، یہِ چھِ نوٚو نوٚو یِوان. مولوی صٲب تہِ پانَس سۭتۍ آز واریاہ کٲلۍ کوٚر مولوی صٲبَن مےٚ سۭتۍ مُلاقات آز، یُس نہٕ مانان ویٖڈیوَن منٛز یِنۍ کیٚنٛہہ، اچانک پھسیو آز. دوستو آز کَل چھِ سٲنۍ دٔسِل حضرات تہِ وۄنۍ ایس ڈبلیو آر پایپہٕ ترٛاوان مین ہول ٹُو مین ہول یا باقٕے چیٖز. تہٕ بہرحال کٲم کَرنُک چھُ حق ہر کٲنٛسہِ ییٚمِس کٲم آسہِ تَگان. پایپَن چھِ یِوان زٕ پیٹٲرٕن، زٕ جویِنٛٹ چھِ یِوان پایپَن. اَکھ گوٚو یہِ جویِنٛٹ، یہِ گوٚو رِنٛگ وول جویِنٛٹ، یہِ رِنٛگ وول جویِنٛٹ. مگر ییٚتَس کیٛازِ پیٚو اَسہِ یہِ پایپ ژَٹٕنۍ، اگر تُہۍ وٕچھِو، بہٕ ہاوو تۄہہِ نزدیٖک پَہَن، یہِ تُہۍ یونس صٲب یہِ وٕچھِو، یہِ رِنٛگ پیٚو مےٚ ژَٹُن، یہِ رِنٛگ پیٚو مےٚ اَتھ ژَٹُن. کیٛازِ پیٚو مےٚ اَتھ رِنٛگ ژَٹُن؟ بہٕ وَنہٕ تۄہہِ اَمیُک وجہ. یۄس یہِ واشَل چھِ آسان، یۄس یَتھ أنٛدرٕ واشَل چھِ آسان، یہِ چھِ ایز اےٚ گیس کِٹَس کٲم دِوان. گیس کَٹ کَران اَتَس، اَتھ چھِ یہِ، یعنی کہِ یہِ چھَنہٕ لیٖک پرٛوٗف واشَل کینٛہہ، یہِ چھِ گیس کِٹ واشَل، نہ کہِ لیٖک پرٛوٗف یا جِناب محترمو لوڈ وار یۄس ہیٚکہِ رٔٹِتھ. تہٕ لوڈ ویٹ اگر أسۍ کَتھ کَرو، یہِ واشَل چھِ تَتھ منٛز فیل. اگر أسۍ وۄنۍ کَتھ کَرو جِناب محترمو یَتھ منٛز کہِ یہِ جویِنٛٹ کیٛازِ پیوٚو اَسہِ ژَٹُن، یہِ پیوٚو اَسہِ اَمہِ موٗجوٗب ژَٹُن. تُہۍ وٕچھِو وۄنۍ چھِ اَسہِ ییٚکیٛاہ نار ییٚتٮ۪تھ دَزان. یَتھ دیُت مےٚ جویِنٛٹ ہیٖٹِنٛگ پٮ۪ٹھ، گۄڈٕ کٔر مےٚ یہِ پایپ ہیٖٹ یَتھ مےٚ یہِ کالَر ژوٚٹ، پَتہٕ ترٛووُم یَتھ پایپہِ سالوینٛٹ تہٕ تَمہِ پَتہٕ بٔرٕم یہِ اَتھ پٮ۪ٹھ پایپ. اگر مےٚ 10 مِنَٹ لٔگۍ، مگر اگر وۄنۍ أسۍ وٕچھو، تۄہہِ ہاوو بہٕ ییٚتنَس، وٕچھو بہٕ ترٛاوَن وۄنۍ یہِ جویِنٛٹ یَتھ پٮ۪ٹھ، بہٕ ترٛاوَن وۄنۍ یہِ جویِنٛٹ یَتھ پٮ۪ٹھ، ہاو سایڈَس یِمَن، تَتھ سایڈَس ہاو یِمَن بَے یِتھ کٔنۍ پایپ، تَتھ گژھِ نہٕ وۄنۍ یہِ پایپ، یہِ جویِنٛٹ گژھِ نہٕ یَلہٕ، یہِ جویِنٛٹ ہِلہِ نہٕ وۄنۍ، یہِ جویِنٛٹ ہِلہِ نہٕ کینٛہہ. وٕچھو یہِ جویِنٛٹ ہِلہِ نہٕ وۄنۍ کینٛہہ. اگر أسۍ یِہوے جویِنٛٹ جِناب محترمو دِمو کَتھ کِتھ کٔنۍ، اگر أسۍ یِہوے جویِنٛٹ دِمو، یہِ ہِلہِ. یہِ چھُ اَسہِ سلوپَس منٛز پَتہٕ گڑبڑ کَران. اگر تۄہہِ زیوٗٹھ چھُ کَرُن، تیٚلہِ چھُ یہِ جویِنٛٹ نیسَسری. اگر وۄنۍ تۄہہِ آل اوٚوَر کَنسیٖل چھِ کٲم کَرٕنۍ، یہِ جویِنٛٹ اگر یوٗتاہ تُہۍ ہیٚکِو ایٚوایِڈ کَرُن، یوٗتاہ تُہۍ ہیٚکِو ایٚوایِڈ یہِ جویِنٛٹ کٔرِتھ، سانہِ زیادٕ بہتر چھُ سُے. اگر تُہۍ وٕچھِو وٕنکیٚنَس لیٹیسٹ ٹیکنالجی، کیٛازِ نٔو نٔو رِسٲرٕچ چھِ یِوان، چینجِنٛگ چھِ یِوان، تہٕ لیٹیسٹ ٹیکنالجی منٛز چھِ اَسہِ یِوان رِنٛگ لیس جویِنٛٹ وٕنکیٚس پایپہٕ. بہٕ ہیٚکہٕ تَتھ رِنٛگ لیس پایپہٕ أنِتھ، مگر تَتھ منٛز چھُ معاملہٕ اَکھ چیٖز اَسہِ گژھان، سُہ چھُ یِوان 20 فُٹ لینٛگتھ. 20 فُٹَن لینٛگتھَن منٛز چھِ تِمَن آسان اورَے بینٛڈ گٔمٕتۍ. تَمے موٗجوٗب چھُس بہٕ پرٛیفَر کَران 3 میٖٹر واجِنۍ پایپ اَنٕنۍ، پَتہٕ پانہٕ جویِنٛٹ دیُن لیولہِ منٛز. یہِ چھِ میٲنۍ ایٚکٕسپیٖرینٕس پَنٕنۍ. تَمہِ پَتہٕ چھِ مےٚ پَے تُہٕنٛز مینٹیلٹی کیٛاہ آسہِ، تہٕ ییٚتٮ۪تھ چھُ مےٚ مولوی صٲب تہِ پانَس سۭتۍ آز واریاہ کٲلۍ کوٚر مولوی صٲبَن مےٚ سۭتۍ مُلاقات آز، یُس نہٕ مانان ویٖڈیوَن منٛز یِنۍ کیٚنٛہہ، اچانک پھسیو آز ژوٚل. تہٕ جِناب محترم، نام معاملہٕ چھُ، یِم چیٖز چھِ لۄکٕٹۍ لۄکٕٹۍ یِم مَسلہٕ چھِ اَسہِ آسان، یِم چھِ واریاہ بٔڑۍ فالٹ بَنان. یہِ چھُ یِم جویِنٛٹُک فٲیدٕ آو مےٚ، یِم چھُ یہِ بیٚیہِ تہِ اَکہِ لَٹہِ ہاوو تۄہہِ، یہِ جویِنٛٹ ڈُبہِ نہٕ مےٚ وۄنۍ کینٛہہ. وٕچھو یہِ جویِنٛٹ ڈُبہِ نہٕ مےٚ وۄنۍ، یہِ جویِنٛٹ ڈُبہِ نہٕ مےٚ وۄنۍ کِہیٖنۍ. کیٛازِ چھُنہٕ یہِ جویِنٛٹ ڈُبان؟ اَتھ منٛز چھُ اَسہِ اَکھ چیٖز اَکھ بیٚنِفِٹ میلان. یُس اورٕ کَمپٔنی ہُنٛد جویِنٛٹ چھُ آسان 3 آنٛچَن، سُہ چھُ ییٚکیٛاہ 3 آنٛچہِ، 3 آنٛچَن چھُ کالَر بَنٲیِتھ 3 آنٛچہِ. مےٚ بَنوو یہِ شانٛچ، شانٛچ بَنوو مےٚ اَتھ بیس پٮ۪ٹھ، ییٚلہِ اَتھ لوڈ أسۍ ترٛاوو پٮ۪ٹھٕ، اَتھ پَگاہ گٲڑۍ پَکہِ پیٚٹھۍ، اَتھ لوڈ ترٛاوو أسۍ پٮ۪ٹھٕ، یہِ بَنہِ سُہ یِتھ کٔنۍ چھان چھِ اَسہِ کَرٮ۪ن دۄن منٛز لَگان، سُہ کٔژ تَتھ کیٛاہ وَنان چھِ تِم جویِنٛٹ دِوان، سُہ شِستٕر لَگاوان کٔژ، تِم چھِ وَنان تَتھ یہِ کیٛاہ تھام بَلا چھِ وَنان، تِم ؤنِو تُہۍ کٕمَن منٛز اَتھ کیٛاہ چھِ وَنان، آ کرٛپ، یِتھ کٔنۍ چھان دۄن کَرٮ۪ن چھِ کرٛپ دِوان یا یَتھ کٮ۪نچی چھِ کرٛپ دِوان، سیم سُچویشَن چھِ یَتھ تَتھ تہِ آسان. ڈِزایِن چھُ الگ گژھان، طٔریٖقہٕ چھُ الگ گژھان، مگر فٲیدٕ چھُ وٕچھُن آسان پرٛٮ۪تھ جایہِ اَکُے. تِمَن چھِ تَتٮ۪تھ پٮ۪وان چھانَس پٮ۪وان کرٛپ دیُن اَمہِ موٗجوٗب کہِ تٔمِس چھُ پٮ۪ٹھِم پَشُک لوڈ آسان. یِتھَے کٔنۍ چھُ اَسہِ آسان یَتھ پٮ۪ٹھِم گرٛاوُنٛڈُک لوڈ، زٔمیٖنُک لوڈ، سُہ چھُ آسان یَتھ جویِنٛٹَس پٮ۪ٹھ. اَمہِ پَتہٕ تہِ ترٛاوو أسۍ کَنسٹرٛکٹ یہِ کَنکرٛیٖٹ تَلہٕ باقٕیَن چیٖزَن. مگر اگر أسۍ یہِ کہِ یِتھ کٔنۍ تُہۍ وٕچھان چھُو سیپٹِک ٹینٛک أنٛدٕرۍ چھِ مےٚ پایپ کَرناوٕز رَن، سُہ چھُ مےٚ تَتہِ آسان یِم جویِنٛٹ دِتمٕتۍ نیسَسری. تَمہِ موٗجوٗب پیٚیہِ مےٚ یِم کالَر ژَٹٕنۍ، تۄہہِ ہاوو بہٕ، مےٚ پیٚیہِ کالَر واریاہ ژَٹٕنۍ یَتنَس. یہِ چھُ اگر بہٕ وَنہٕ تہٕ آل اوٚوَر چھُ یہِ نۄقصان أکِس پٕلَمبَرَس خٲطرٕ، مگر یَتھ جایہِ چھُنہٕ مےٚ یہِ نۄقصان اَمہِ لِحاظہٕ چھُنہٕ مےٚ یَتَتھ یہِ نۄقصان کِہیٖنۍ. مےٚ چھُ پَتہ ییٚمیُک فٲیدٕ کیٛاہ آسہِ فیوٗچَر. ضٔروٗری چھُنہٕ کہِ تۄہہِ ہیٚچھنو وۄستَن کالَر جویِنٛٹ، یا بہٕ وَنہٕ تۄہہِ کالَر جویِنٛٹ، یہِ جویِنٛٹ چھُ کامیاب کُنہِ جایہِ، یہِ چھُ مُختلِف طٔریٖقَن منٛز چھِ مُختلِف چیٖز گژھان. یہِ کالَر، یہِ جویِنٛٹ ہٮ۪کَن بہٕ سلوپَس منٛز تہِ دِتھ، مگر تَتھ جایہِ یَتھ جایہِ بہٕ سِلیپ پٮ۪ٹھ آسہِ پایپ پَکناوٕنۍ، تَتھ جایہِ ہٮ۪کَن بہٕ یہِ جویِنٛٹ اِستعمال کٔرِتھ. نیسَسری چھُ مےٚ یَتَن مےٚ ؤٹِکَل آسہِ پایپ والٕنۍ، ہارِزَنٹَل آسہِ سِلیپ پٮ۪ٹھ پَکناوُن سلوپ، تَتھ جایہِ ہٮ۪کہٕ بہٕ دِتھ. مگر ییٚتنَس چھُ یہِ نیسَسری. یہِ پایپ کَتَتھ چھِ اَسہِ ترٛاوٕنۍ یہِ ہاوو تۄہہِ بہٕ، روٗزِو تُہۍ بٔنِتھ، بہٕ ہاوو تۄہہِ یہِ کَتھ چھِ اَسہِ ترٛاوٕنۍ، کٔرِو وَن سا آن دَ سُپاٹ ییٚتہِ اَسہِ یہِ پایپ ضوٚرَتھ چھِ. وٕنۍ چھِ اَسہِ اَتھ ایٚڈجَسٹمٮ۪نٛٹ کَرنَے، لیوَل شیرٕنۍ، سایڈَن ہیوٚن کَرُن،
یہ چھ مے وے سیپٹک ٹینک پیٹھ سوکیج پیٹس مے انٹر کنیکٹ تراون شانچ ات پیٹھ نیر مے آؤٹ پٹ بیاخ نیر شانچ یت کیاز پے مے تراون یپری مے گڑ پگا یل گڑ پک پیٹھ کنن اوبیسلی زمین اس لوڈ پیوان تو کنکریٹ تر لگی سو لوڈ لاسٹ زمین سی آسان اس پز یمن یمن چیزن خیال تھاون لخت پیتی پیتی تھاو خیال تھاون یت وچھ تو یس تو چوراش پائپ چھ وچھا یہ کتھ مے سیپٹک ٹینک مے دیر مے تھور کڑ ہاو سیپٹک ٹینک ہور کتھ کن گڑ اس پائپ یہ یہ لکٹ غلطی نارملی کس آئی ٹی آئی ہچنائے تو یہ چیز کہین تہ آئی ٹی آئی ونو تہ یہ دلیل کہین تہ گورنمنٹ ٹریننگ ونو تہ یہ دلیل یہ پتہ ایکسپیرینس گھسان یہ چیز ایکسپیرینس کس بنیادس پہ انفلوئنس کرنے نہ کہ یہ کتابن مز لکھت یہ نو نو ریسرچ یہ نو نو تو بہت خدا سوال اس کرو ختم یہ